اٹینشنس منٛز روٗزِو سٲری پوٗرٕ پٲٹھۍ بھگوانس کُنتھ تھٲوِتھ، دھیان تھٲوِتھ۔ یہِ چھُ آز پان چھُ آز بڑٕ اِمپاٹنٹ یہِ پرو کٲشِر بٹن منٛز، ییٚمہِ دۄہ أسۍ بناوان چھِ یہِ روڈ بناوان۔ تہٕ آز چھِ صُبنَس ؤتھمٕتۍ، بنومُت چھُ۔ تہٕ یہِ چھُ یِوان قریباً اگست سپٹمبرس منٛز۔ آز چھُ 13 سپٹمبر 2021۔ 13 سپٹمبر 2021 دۄہ چھِ أسۍ یہِ وارٕ کارٕ پان مناوان۔ یہِ چھُ ساسہٕ بٔدی ؤرِیو پٮ۪ٹھ آمُت کٲشِر بٹن ہٕنٛدِ ریٖتہِ منٛز کٔشیٖرِ منٛز مناونہٕ۔ وۄنۍ چھِ آز یہِ أسۍ ییٚتہِ پننہِ گرِ وارٕ کارٕ مناوان۔ تہٕ اَتھ منٛز چھِ کینٛہہ نتہٕ کینٛہہ سیٖکھ أسۍ نِوان۔ اَتھ منٛز چھِ أسۍ ہمیشہِ کانٛہہ کَتھ وَنان، تَتھ وَنان بیٖب غرض ماجہِ ہٕنٛز کَتھ۔ وۄنۍ کَرو أسۍ شروٗع وارٕ کارٕ اَمِچ کَتھا، یُس یہِ چھِ پَنٕچ کَتھ۔ تہٕ یہِ چھِ یِتھ پٲٹھۍ وَنان کہِ رٮ۪تَن منٛز رٮ۪تھا، بٲدِر پَتھا، وَنان ژورَم تہٕ آتھوار۔ تہٕ یہِ چھِ موسٹلی آتھوارِ دۄہ تہِ چھِ آسان، آتھوارِ دۄہ چھِ پٮ۪وان، تَمہِ ساتہٕ چھُ زیادٕ آسپِشَس آسان، مگر آز چھِ وارٕ کارٕ بَٹوار تہٕ آز چھِ یہِ مَناوان۔ دَپان کہِ اَمہِ ساتہٕ یہِ اوس یِتھ پٲٹھۍ یہِ سرٛوٗژ پٲٹھۍ یہِ بَنومُت چھُ، برونٛٹھ ٲسۍ بَناوان کیٛاہ؟ یِتھ پٲٹھۍ اَسہِ چھُ ییٚتہِ وارٕ کارٕ بَنومُت بَڑٕ شرٛوژِ سان، بَنومُت بَڑٕ شریٖفی سان، بَڑٕ دھیان سان، صُبنَس یہِ وارٕ کارٕ بَنٲومٕتۍ، روڈ بَنومُت تہٕ پوٗرٕ صُبنَس سُلی ؤتھمٕتۍ، سٲری بانہٕ وانہٕ، چوکہٕ ووکہٕ صاف سُتھرٕ کوٚرمُت، گَرٕ صاف سُتھرٕ کوٚرمُت۔ پَتہٕ یِم روڈ بَنٲومٕتۍ آز اَمہِ یَتھ کہِ وارٕ کارٕ یَتھ دۄہ پٲٹھۍ۔ تہٕ یِتھَے پٲٹھۍ ٲسۍ برونٛٹھ تہِ أکِس رازٕ سٕنٛدِ گَرَس منٛز ہَتہٕ بٔدی ؤری برونٛٹھ کٔشیٖرِ منٛز تہِ یِہوٚے وارٕ کارٕ یہِ بَناوان، کیٛاہ، پَن مَناوان، پَن مَناوان۔ تہٕ اَتھ منٛز ٲسۍ أمِس زَنان تہٕ ٲس أمِس، أمِس اوس راجہِ تہٕ اوس، تہٕ مگر ییٚمہِ ساتہٕ یہِ پَن ٲس ییٚمِس زَنان بَناوان، مَناوان، تہٕ یہِ ٲس بَڑٕ دیوی زَنان أمِس راجَس گَرَس منٛز۔ تہٕ أمۍ کیٛاہ کوٚر، راجَس پیوٚو کیٛاہ تام مَژر آو تٔمِس دٮ۪ماغَس منٛز سڈنلی، تہٕ تٔمۍ کیٛاہ کوٚر، سُہ آو گَرٕ تہٕ تٔمۍ ووٚن تٔمِس زَنانہِ، سۄ ٲس سدیو کَران، سُہ اوس یہِ پوٗزا کَران، تہٕ تٔمۍ ووٚن تٔمِس تَمی ساتَن، ییٚمہِ ساتہٕ سُہ روٹھ ٲس بَناوان، پَتہٕ پوٗزا کَران، تَمی ساتہٕ ووٚننَس کہِ مےٚ دِ کیٛاہ تام۔ دوٚپنَس، "ٹھٔہر نا، ٹھٔہر، ٹھٔہر، ژٕ ٹھٔہر تھوڑا سا 2 مِنَٹ ٹھٔہر ییٚتہِ، بہٕ گژھٕ یہِ فری اَمہِ نِش، تہٕ تَمہِ ساتہٕ نی تِتھَے پٲٹھۍ پَتہٕ ہٮ۪کَکھ ژٕ اَتھ منٛز، دِمَے بہٕ یہِ سامان ژےٚ، چیٖز دِمَے۔" تہٕ تٔمِس کھوٚت غُصہٕ، تٔمۍ دوٚپ، "نہ، یہِ چھُ بکواس، تُہۍ چھِو نہٕ یہِ کیٛاہ چھِو کَران، یُس آز کَل یِمَن دٮ۪ماغ چھُ خراب واریاہَن شُرٮ۪ن پُرٮ۪ن۔" تہٕ تِتھَے پٲٹھۍ تہِ آو تٔمِس پرٛٲنِس زمانَس منٛز آو تِمَن ساسہٕ بٔدی ؤرِیَن برونٛٹھ آو تٔمِس رازَس تہِ آو مَژر، مَژر تہٕ دٮ۪ماغ روٗدُس نہٕ پنٛنٮ۪ن اَتھَس منٛز کِہیٖنۍ۔ سُہ ژاو بوٗٹھ ہٮ۪تھٕے۔ تۄہہِ چھو پَتہ، کٲشِر بَٹَن منٛز چھِ بوٗٹھ تھاوان نٮ۪بَر، بَڑٕ ہایجیٖن چھِ مَناوان، یُس آز کورونا کالَس منٛز سٲری ہایجیٖن چھِ مَناوان، اَتھٕ چھَلان۔ یہِ ووت اَسہِ ساسہٕ بٔدی ؤری برونٛٹھ کٲشِر بَٹَن اَتھٕ چھَلان ٲسۍ أسۍ، ییٚمہِ ساتہٕ صابَن تہِ ٲس نہٕ، تَمہِ ساتہٕ ٲسۍ میٚژِ سۭتۍ چھَلان دۄہَس منٛز، 5-6 لَٹہِ ٲسۍ اَتھٕ چھَلان، بُتھ چھَلان، کھۄر چھَلان۔ تہٕ یِتھَے پٲٹھۍ بیٚیہِ ٲسۍ نہٕ بوٗٹھ بِلکُل تہِ چوکَس منٛز اَنان یا یَتھ بھگوانَس نِش اَنان یا ٹھوکُر کُٹھِس نِش اَنان۔ تہٕ مگر یہِ ژاو ییٚمہِ سۭتی ژاو یہِ بوٗٹہٕ سَنتھی اَندَر ژاو تہٕ أمۍ ژھُن سورُے اَتنَسَن ژھیوٚٹ کٔرِتھ، ژھیوٚٹ کٔرِتھ تہٕ أمۍ کوٚر نہٕ اَتھ ریسپیکٹ کوٚر نہٕ أمۍ تَتھ، یُس تَمہِ ساتَن تَتہِ ٲسۍ یِم وارٕ کارٕ، أمۍ سٕنٛز زَنان ٲس گَرِ منٛز مَناوان تہٕ یہِ درٛاو وۄنۍ ژھۄچار کٔرِتھ تہٕ بوٗٹہٕ سانٕے ژاو یہِ اَندَر۔ پَتہٕ گوٚو 2-3 دۄہ گٔیہِ، أمِس آو بیٛاکھ رازَن، تٔمۍ کوٚر أمِس کیٛاہ پٮ۪ٹھ چڑٲیی تہٕ یہِ نیوٗن ہَتہٕ کَر لَگٲوِتھ نیوٗن یہِ تہٕ یہِ ترٛووُن کاراگارَس منٛز۔ کاراگارَس منٛز ژھُنُن یہِ اَندَر ترٛٲوِتھ، أمِس وولُن دالہٕ ہَنٹَر سۭتۍ وٲلِن، أمِس کوٚرُن یہِ اَتھ کیٛاہ دَپان، واریاہ مار دِدی، دیُتُن اَتھ مَنٛدلَس پٮ۪ٹھ پٔتۍ کِنۍ سوا طرفَن کوٚرنَس، دیُتنَس مار، یہِ، مگر پَتہٕ ترٛووُن کاراگارَس منٛز۔ مطلب چھُ وَننُک کہِ یہِ غلط کرنَس منٛز چھُ ہیٚرِ کِنٮ۪تھ کانٛہہ نَتہٕ کانٛہہ بھگوان وٕچھان، سُہ چھُ تَمیُک سزا تُرنت دِوان۔ یِتھ پٲٹھۍ أمِس رازَس دیُتُن، تہٕ یہِ تہِ گوٚو ژھُنُن جیلَس منٛز بٔرِتھ أمۍ دوٚیِم رازَن۔ تہٕ وۄنۍ چھِ أمۍ سٕنٛز زَنان آیہِ غریٖبی منٛز، سۄ آیہِ سڑکہِ پٮ۪ٹھ، تٔمِس اوس اَکھ کوٗر تہٕ تِم ٲسۍ وۄنۍ بِچٲرۍ بَڑٕ غریٖب، کُجا ٲسۍ یِم راج محلَس منٛز روزان، وۄنۍ چھِ یِم طبیلَس منٛز روزان۔ طبیل گوٚو ییٚتہِ نَسَن گُرۍ چھِ روزان، ییٚتہِ نَسَن باقٕے مویشی چھِ روزان۔ تَتھ منٛز چھُ یہِ وۄنۍ أمۍ سٕنٛز کوٗر تہٕ أمۍ سٕنٛز زَنان روزان۔ وۄنۍ چھُ یہِ رازٕ وَنان، سونٛچان، ہے، وٕچھ مےٚ کیٛاہ گوٚو، مےٚ گوٚو کَکلہِ ناش، مےٚ ٲس زَنان بَڑٕ جان پٲٹھۍ کَران، بَڑٕ رٕژ پٲٹھۍ ٲس یہِ سٲرٕے یہِ کٲم کار کَران، مگر مےٚ کٔر تَمہِ ساتہٕ ژھٮ۪ژٲری تہٕ مےٚ دیُت بھگوانَن سزا تہٕ بہٕ چھُس وٕنکیٚس یَتھ جیلَس منٛز بنٛد۔ اَتہِ کیٛاہ گوٚو وۄنۍ؟ اَتہِ اوس اَکہِ ساتہٕ یُس أمۍ سٕنٛز کوٗر ٲس، یہِ تہٕ بِچٲر ٲس بَڑٕ محنت کَران أمۍ سٕنٛز، رازٕ سٕنٛز۔ یہِ گٔے وۄنۍ أکِس گَرَس منٛز، اَکہِ ساتہٕ دوٚیمِس گَرَس منٛز۔ تہٕ تَتہِ تہِ اوس یہِ، دوٚپنَس، "ہے، یہِ کیٛاہ چھُ چَلان؟" دوٚپنَس، "آز چھُ پان دوٚیمِس بَٹَس گَرَس منٛز۔" دوٚپنَس، "وۄنۍ بیٚہہ ژٕ ییٚتی، ژٕ کَر اَسہِ تھوڑا سا اَتھٕ بَٹاو، ژٕ بیٚہہ وۄنۍ ییٚتی تہٕ ژٕ تہِ نِکھ یہِ پَنُک نٔویٖد۔" أمۍ تہِ کوٚر بَڑٕ سوٗزِ سانَتھ کوٚر أمۍ اَتھ منٛز پارٹِسِپیٹ تہٕ بَڑٕ اَصٕل پٲٹھۍ۔ أمۍ سُنٛد من گوٚو بَڑٕ خۄش اَمہِ سۭتۍ، کیٛازِ یِژھ تہِ جان جان یِم کامہِ چھِ کَران، اَمہِ سۭتۍ کیٛاہ چھُ اَسہِ من گژھان خۄش۔ أمِس تہِ گوٚو من خۄش، أمِس کورِ، تہٕ أمۍ نیوٗ وارٕ کارٕ أمۍ سُنٛد یہِ نٔویٖد نیوٗ أمۍ پانَس سۭتۍ۔ وۄنۍ کیٛاہ گوٚو، ییٚمہِ ساتہٕ یہِ گَرٕ وٲژ، أمۍ ووٚن أمِس ماجہِ، "وٕچھِ، مےٚ ٲس آز اَتٮ۪ن ٲسۍ یِم پَن کَم تام دِوان، کیٛازِ یِم ٲسۍ غریٖب، یِم ما ٲسۍ وۄنۍ دِوانٕے پَن، تہٕ أمۍ سٕنٛزِ کورِ ٲس نہٕ پَتہٕے۔" بَس، وۄنۍ کیٛاہ دوٚپنَس، "ناے، أسۍ تہِ ٲسۍ یہِ پَن دِوان گَرَس منٛز، مگر چٲنِس مٲلِس آو مَژَر، تٔمِس گوٚو دٮ۪ماغ اَمہِ ساتہٕ خراب، تٔمۍ کٔر ژھٮ۪ژٲری، تَمہِ سۭتۍ دیُتنَس پَتہٕ بھگوانَن دیُتنَس سزا، تہٕ أسۍ تہِ ٲسۍ، نَتہٕ راجہِ ٲسۍ ییٚتہِ، ییٚتہِ ٲسۍ پوٗرٕ سٲرٕے سلطنت ٲس اَسہِ نِش، تہٕ أسۍ بَنے، سُہ ژھُن جیل بیٚیہِ راجَن، تہٕ اَسہِ گٔے یہِ بُرٕ حالتھن گٔے اَسہِ، أسۍ چھِ وۄنۍ غریٖب ییٚتہِ طبیلَس منٛز روزان۔" أمۍ سٕنٛدِ کورِ ووٚن، یہِ ٲس بَڑٕ شرٛدھاوان، یہِ ٲس بَڑٕ جان ماجہِ، ٲس یہِ ہیٚچھنٲومٕژ بَڑٕ جان جان کَرم، جان جان ویلیوٗ سِسٹَم ٲسِن ہیٚچھنٲومٕژ۔ بَس أمۍ کیٛاہ دوٚپ أمِس؟ دوٚپنَس، وۄنۍ کورِ آو دٮ۪ماغَس منٛز پازِٹِوِٹی۔ أمۍ دوٚپ أمِس کہِ وَلہٕ أسۍ تہِ کَرو ماجہِ، بہٕ کَرَے ژےٚ ہیٚلٕپ، تہٕ أسۍ تہِ بَناوو یہِ روڈ، أسۍ تہِ بَناوو پَن، کیٛازِ وٕنکیٚس چھِ پَن ساتھ چَلانٕے۔ تٔمۍ اوس اَسہِ ووٚنمُت کہِ پَن ساتھ چھِ، پَن ساتھَس منٛز گژھِ یہِ دیُن تہٕ کینٛہہ پَن ساتھ چھِ أسۍ دِمو۔ أمۍ دوٚپنَس، ہے نہ، اَسہِ کَتہِ چھِ، أسۍ چھِ غریٖب، اَسہِ چھِنہٕ پونٛسَے، أسۍ کِتھ پٲٹھۍ ہٮ۪کو اَتھ پَن دِتھ؟ أسۍ حظ چھِ بَڑٕ غریٖب وریٖب چھِ ہُہ یہِ۔ مگر أمۍ سٕنٛدِ کورِ کوٚر، دوٚپنَس، بہٕ کَرٕ سورُے کینٛہہ، بہٕ کَرٕ محنت، بہٕ کَرٕ ہر کانٛہہ چیٖز، تہٕ بہٕ کَرٕ جَنریٹ کینٛہہ یُس اَتھ منٛز یِم چیٖز چھِ، اِنگرٛیٖڈِیَنٹٕس لَگان، را میٹیٖریَل لَگان، بہٕ اوٹ، بیٚیہِ وُشکہٕ، بیٚیہِ باقٕے چیٖز، تہٕ بہٕ کَرَے یِمہٕ جمع، بہٕ کَرٕ محنت تہٕ أسۍ بَناوو روٹھ، کَرو پَن دِمو۔ دوٚپنَس، چلو ٹھیٖک چھُ، یِتھ پٲٹھۍ ژٕ وَنان چھَکھ، کینٛہہ چھُنہٕ پَرواے۔ أمۍ سٕنٛدِ کورِ کوٚر بِچارِ بَڑٕ محنت کٔر أمۍ، أمۍ طبیلَس منٛز نی أمۍ تَتہِ تِم سٲری تِم لَدِ منٛز کٔڑِنۍ تِم۔ مےٚ چھُ یِم اَصلی گرینٛڈ مَدَر ٲس مےٚ وَنان، پَتہٕ ٲس مٔمی تہِ وَنان، بَڑٕ اَصٕل پٲٹھۍ وَنان۔ تہٕ that's why I remember all these things. تہٕ پَتہٕ کیٛاہ ووٚن تٔمۍ، تہٕ کوٚر تہٕ یِمو بَنوو فاینٔلی اَکھ روٹھ۔ ییٚمہِ ساتہٕ بَڑٕ محنت سۭتۍ کورِ تہٕ ماجہِ، ییٚمہِ ساتہٕ وۄنۍ اَکھ روٹھ بَنوو یِمہٕ، یہِ روٹھ کیٛاہ سا ترٛوو یِمو وۄنۍ، تھووُکھ شامنَس وۄنۍ پھٔتِس تَل، کیٛازِکہِ یہِ اوس بَڑٕ اِمپاٹَنٛٹ، بَڑٕ محنتہٕ سان اوس یہِ بَنیومُت روٹھ۔ روٹھ ییٚمہِ ساتہٕ یِمو بَنوو، دوٚیمہِ دۄہ چھِ یِم وٕچھان، وۄتھان، اَتہِ چھِ وٕچھان یِم سۄنہٕ سُنٛد روٹھ بَنیومُت، because it had turned into the golden, you know, baked bread, means sweet bread. These are basically sweet breads made by Kashmiri Pandits on this very auspicious day of Pan. So, ladies and gentlemen, what happened? پَتہٕ کیٛاہ گوٚو یہِ؟ أمۍ کورِ، یِمو وٕچھ یہِ سۄنہٕ سُنٛد روٹھ، أمۍ دوٚپ، یہِ کوٚر بھگوانہِ، بیٚیہِ غرض ماجہِ کوٚر أمۍ چمتکار، أمۍ کوٚر یہِ شارِکایہِ، مٲج راگنایہِ تہٕ شاردایہِ، أمۍ کوٚر اَسہِ پٮ۪ٹھ یہِ بَڑٕ چمتکار تہٕ یہِ بَنیو اَسہِ ییٚمیُک روٹھ بَنیو یہِ، یہِ بَنیو اَتہِ یہِ سۄنہٕ سُنٛد روٹھ۔ تہٕ بَس یِمو کوٚر بَڑٕ أمِس بَڑٕ ریسپیکٹ سان، بَڑٕ thanks کوٚرُکھ مَنَس منٛز ماجہِ۔ تہٕ بَس تَمی ساتہٕ دوٚیمہِ دۄہ توٚر فِکری، ہُمِس پٮ۪ٹھ آو آر تٔمِس راجَس، أمِس یُس جیلَس منٛز یِہُنٛد مول اوسُن تھوٚومُت دوٚیِم راجہِ، دوٚپُس، "نہ، چلو وۄنۍ ٹھیٖک چھُ، ژےٚ دیُتُن سزا وزا ہیوٚتُن وۄنۍ ٹھیٖک، چون کنڈکٹ روٗد ٹھیٖک۔" تٔمِس تہِ اوس کیٛاہ تام دٮ۪ماغَس منٛز آمُت، راتھ کیُتھ اوس ہا تٔمِس یہِ آمُت، پازِٹِوِٹی آمٕژ یا ماجی ٲسٕس آمٕژ، یہِ بھگؤتی ٲسٕس آمٕژ سپنَس منٛز، what ever it is. تٔمۍ دوٚپ تٔمِس، "چلو، بہٕ دِمَے ژٕ واپَس یہِ سورُے راجہِ تہٕ مےٚ سۭتۍ چھُنہٕ کانٛہہ پرابلم تہٕ ژٕ رَٹھ سا، I will restore you the kingdom and کینٛہہ چھُنہٕ پَرواے۔" أمۍ کیٛاہ سا کوٚر سڈنلی تَمہِ ساتہٕ، أمِس ہسا آو پانَس منٛز رازٕ، أمِس راجہِ آو واپَس۔ بس، یہِ آو پانَس گَرَس منٛز، أمۍ کوٚر بَڑٕ سوری فیٖل زَنانہِ نِش، کورِ نِش۔ أمۍ دوٚپ کہِ یِژھ غلطی کَرو نہٕ أسۍ بُتھِ زٕہٕنۍ، أسۍ مَناوو یہِ وارٕ کارٕ، ہر ساتَن مَناوو یہِ أسۍ یہِ، ہر ؤری مَناوو أسۍ یہِ پَن أسۍ بَڑٕ احترام سانَتھ، بَڑٕ ریسپیکٹ سانَتھ، بَڑٕ لول سانَتھ، بَڑٕ ماے سانَتھ۔ تہٕ اَسہِ تہِ بَنوو یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ساسہٕ بٔدی ؤریو پٮ۪ٹھٕ کٲشِر بَٹہٕ چھِ پَن مَناوان۔ 1990س منٛز، 31 ؤری گٔے اَسہِ کٔشیٖرِ منٛز درٛامٕتۍ، مگر کٲشِر بَٹہٕ چھِ 5097 ؤرِیَن، کیٛازِکہِ أسۍ چھِ وٕنکیٚنَس 5097 ؤریَس منٛز چلان، یُس اَسہِ وارٕ کارٕ اَسہِ وٕنکیٚنَس ؤری چھُ، یُس اَسہِ ینتری حِساب چھُ، یُس اَسہِ نیٚچہِ پٔتٕر حِساب چھُ، سُہ چھُ 5097 ؤری وَنان اَسہِ۔ تہٕ أسۍ چھِ وۄنۍ کَرٕ بہٕ دٔچھنہِ سۭتۍ، ترٛاوٕ بہٕ یہِ وارٕ کارٕ اَتھ منٛز۔ آ جاؤ۔ جے ماتا، جے ماتا، جے ماتا، جے ماتا، جے ماتا، جے اس رائٹ سائیڈ، رائٹ ہینڈ سے ڈالو۔ ترٛاو مولا گوٚبُر۔ یَتھ منٛز، أتھۍ منٛز ترٛٲوزِ مولا۔ ہاں، بیٚیہِ کٔرۍزٮ۪س نمسکار تہٕ، نمسکار تہٕ، نمسکار تہٕ کٔرۍزٮ۪س۔ مولا ترٛاو بٔبی مولا گوٚبُر۔ ترٛاو ژٕ تہِ۔ نمسکار کٔرۍزِ۔ چلو، ladies and gentlemen, that completes this very important, you know, story. This Itihas, this relic, this our heritage of having recited from thousands, thousands of years, this very important, you know, important story of Bibi Garz Moj on this very auspicious day of Pan. Pan. جے ماتا، جے ماتا، جے ماتا۔ دیا کر سارنی، سٲرسٕے زگتس کر دیا، سٲرسٕے بھارت ورشس کر دیا۔ أسۍ چھِ، we are very fortunate to have been born in this great country India, Bharatvarsh, where each and every person on the earth, be it any sect, any religion, any creed, any color, or any caste, they are all staying and living happily in India. Thank you. God bless you. God bless you. God bless you. God bless you.